العظيم. نحمده ونصلي ونسلم على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما يعمر مساجد الله من آمن بالله واليوم الآخر. فقد قال الله تبارك وتعالى في شأن حبيبه المصطفى ورسوله المجتبى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت، احترام، محبتن، درودن ہُنٛد نذرانہٕ سٲری بلند آواز، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحابه سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا نورا من نور الله، وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی قصۂ مختصر۔ سر بہٕ پادن کرے قربان لولو جان وندیو جانہِ جانان لولو۔ سر بہٕ پادن کرے قربان لولو جان وندیو جانہِ جانان لولو۔ دوٗرِ وُچھِم پوٗرٕ سامان لولو جان وندیو۔ دوٗرِ وُچھِم پوٗرٕ سامان لولو جان وندیو۔ سر بہٕ پادن کرے قربان لولو۔ کدی نازنین چون عرشی کھوت بالا، اتھ حض نور سی رٲضی چھُے حق تعالیٰ۔ کدی نازنین چون عرشی کھوت اعلیٰ، اتھ حض نور سی رٲضی چھُے حق تعالیٰ۔ چھُکھ ژٕ نبیَن کھۄتہٕ۔ تھدی شان لولو جان وندیو۔ محبت پرن نندرِ بغٲر سٲری ییٚمہِ حالہٕ چھُکھ ژٕ نبی کھۄتہٕ تھدی شان لولو جان وندیو۔ سر بہٕ پاگن کرے کر لو جان وندیو۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ کَنۍ چھُکھ شہنہٕ۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ کَنۍ چھُکھ شہنہٕ۔ مگر چھم وۄمید محشر نہِ مٲدان لولو جان وندیو۔ چھم وۄمید محشر نہِ مٲدان لولو جان وندیو۔ دوٚپُس ژےٚ ناو چھُے سید المرسلین، ژےٚ حض ناو چھُے رحمتن۔ ژےٚ ناو چھُے سید المرسلین، ژےٚ حض ناو چھُے رحمتن للعالمین۔ چٲنۍ تعریف در قرآن لولو جان وندیو۔ بڑِ ونس محبتن چٲنۍ تعریف در قرآن لولو جان وندیو۔ سر بہٕ پادن کرے قربان۔ دَپُس چھُم تمنا وُچھی ہا وَدُہا روے، چھُم تمنا وُچھی ہا واللیل موے، چھُم تمنا وُچھی ہا وَدُہا روے، چھُم تمنا وُچھی ہا واللیل۔ ماہِ انور تتی مند چھان لولو جان وند۔ ماہِ انور تتی مند چھان لولو جان وند۔ بڑِ ونو امہِ حالہٕ سر بہٕ پادن کرے۔ جانہِ جانان لو دوٗرِ وُچھی ما پوٗرٕ سامان لولو جان وندیو۔ جان وندیو، جانہِ جانان لولو، جان وندیو، جانہِ جانان لولو۔ اللهم ارحم حالنا وارحم وارحم عيالنا واهد أولادنا، یا اللہ، واحفظ أموالنا۔ اللهم يا حفيظ يا فياض من جميع البلايا والأمراض، يا ربي بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم۔ اللهم أحينا على الإسلام، یا اللہ، وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين۔ آمين بجاه النبي الأمين، وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ ذی عزت، قابل قدر، مکرم، محترم برادرم، فاضل نوجوان حضرت مولانا عابد رضا قادری صاحب، و ذی عزت برادر اصغر حضرت مولانا مبارک احمد ربانی صاحب، ڈائس پر جلوہ افروز ائمہ حضرات، خطبا حضرات، بزرگان دین و ملت، عزیز نوجوان دوستو، ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدیو ٹاٹھیو ٹاٹھیو عاشقو تہٕ دیوانو، اولیاء کرامن ہٕنٛدیو محبینو پروانو، پردہ نشین اسلٲمی ماجو بیٚنیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاكم الله خير الجزاء فأحسن الجزاء، أسعدكم الله في الدارين۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ، شانہٕ وٲلۍ خداین اسہِ سارنٕے یتھ عظیم الشان تعمیٖرِ مسجد شریف کِس سلسلس اندر جمع گژھنُک توفیق رفیق عطا کوٚر۔ حمد و ثنا پتہٕ بٔنِن لاتعداد درود و سلام بر ذاتِ آقائے نامدار، تُہُنٛد میون دِلن ہُنٛد قرار، چشمن ہُنٛد شہجار، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ، یسٕنٛدِس عشقس، محبتس تہٕ لولس اندر أسۍ سٲری جمع سپدے۔ اللہ تعالیٰ بوٗزِن سٲنِس جمع گژھنس، تھٲوِن اجابت۔ یہِ بٔنِن سانہِ خٲطرٕ ذٔریعہٕ ہدایت، یہِ بٔنِن تُہنٛدِ میانہِ خٲطرٕ ذٔریعہٕ نجات۔ رب کٔرِن تُہنٛدٮ۪ن میانٮ۪ن پٔتمٮ۪ن سارنٕے گۄناہن مغفرت تہٕ برونٛہہ کُن کٔرِن سانہِ زندگی اصلُک ہدایت۔ اللہ تعالیٰ کٔرِن تُہنٛدۍ گۄناہ تہِ معاف، سٲنۍ گۄناہ تہِ معاف۔ حق ونُن، حق بوزُن، حقس پٮ۪ٹھ دِیِن اسہِ سارنٕے عمل کرنُک توفیق۔ بہرحال، مختصر وقت خٲطرٕ سپدیوس بہٕ حاضر پننیو یِمو زِٹھٮ۪ن ہٕنٛدِ حُکمن امہِ حالہٕ دعوت کٔرِتھ، تہٕ بہٕ کرٕ مختصر کینٛہہ گُزٲرِشات، تِکیازِ اسہِ پتہٕ آسن وادی کشمیرٕکۍ مشہوٗر معروف مبلغ تحریک صوت الاولیاء حضرت مولانا بلال احمد کمار صٲب دامت برکاتہم العالیہ۔ خبر آیہِ، دپان تِم وٲتۍ نزدیٖک، تہٕ تِم تہِ کرن تُہنٛدۍ دِل محظوٗظ پننیو نورٲنی کلماتو سۭتۍ، تِکیازِ تۄہہِ تمامن چھِ یہِ خبر، یہِ چھِ مسجد پاک کہِ تعمیٖرِ نو خٲطرٕ کانفرنس منعقد آمٕژ کرنہٕ۔ صبح پٮ۪ٹھ وُنیُک تامتھ گوٚو تۄہہِ یتھ مجلس اندر تحریک صوت الاولیاء کٮ۪ن یِمن ذمہ دار علماہن، مبلغن تہٕ خطبہن ہٕنٛدۍ خطابات سماعت کران۔ تہٕ عزیز بزرگو، میانیو نوجوان دوستو، یتھ مجلس اندر یۄس تہِ کتھا گژھِ، سۄ گژھِ مسجد ہٕنٛدِ بقا خٲطرٕ۔ یُس مولوی صٲب تہِ یی، تٔمِس چھُ مسجد ریلیٹٕے واز پرُن، تِکیازِ اتھ گژھِ نہٕ زیادٕ وقت وۄنۍ لگُن کینٛہہ۔ یۄس امہِ حالہٕ یِمو تعمیٖرِ نو خٲطرٕ مسجد شریفٕچ امہِ حالہٕ بُنیاد ترٲو، یہِ گژھِ جلد از جلد پایہِ تکمیلس انشاءاللہ واتٕنۍ، ییٚتٮ۪ن نمازو سان باقٕے تمام ذکر و اذکار انشاءاللہ کرنہٕ یِن۔ مسجد چھِ عزیزو سُہ اکھ عظیٖم امہِ حالہٕ تحفہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ، یتھ ہِش نہٕ دُنیاہس منٛز بیٚیہِ کٕہٕنۍ جاے چھِ۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، بہترین جگہ چھُ دُنیاہس اندر مسجد، مگر بدترین جگہ چھُ دُنیاہس اندر بازر۔ بازرس ووٚنُکھ بدترین، مگر مسجد ووٚنُکھ بہترین۔ یتھ جگہس رسول اللہ بہترین ونہِ، سُہ آسہِ عظمت وولٕے جگہ۔ اتھ جگہس منٛز گژھِ أکِس انسانس سکون میلُن، اتھ جگہس منٛز گژھِ اکھ انسان قرار حٲصِل کرُن، اتھ جگہس منٛز بِہِتھ گژھِ أکِس انسانس اطمینانِ قلب، اطمینانِ دل حٲصِل گژھُن۔ عرض کرٕ بہٕ تُہنٛدِس خدمتس اندر یِمو کلماتو سان، مسجد پاکس ہیوٗ چھُنہٕ دُنیاہس منٛز کانٛہہ جگہ۔ تُہۍ چھِوا ییٚتھۍ؟ انتظامیہ کمیٹی وٲلۍ کرن پنٕنۍ کٲم، مگر تُہۍ تھٲیِو یِکُن دھیان۔ مسجد پاکس ہیوٗ عظمت وول جگہ چھُنہٕ دُنیاہس منٛز۔ یتھ عظمت جگہ مسجد چھِ، یہِ چھَنہٕ بیٚیہِ کُنہِ۔ مگر وۄنۍ چھِ مسجد پاکن منٛز تہِ درجہِ۔ یِتھ پٲٹھۍ خانہ کعبس ہِش مسجد چھَنہٕ، تمہِ پتہٕ مسجد نبیس ہِش مسجد چھَنہٕ، تمہِ پتہٕ مسجد اقصاہس ہِش مسجد چھَنہٕ۔ یِمن چھِ، یہِ چھِ مسجدن درجہِ بندی۔ تمہِ پتہٕ گٔے اکہِ مُلکٕچ جامع، تمہِ پتہٕ گوٚو اکہِ سٹیٹُک جامع، تمہِ پتہٕ گوٚو اکہِ ٹاونُک جامع، تمہِ پتہٕ گوٚو ڈسٹرکُک جامع، تمہِ پتہٕ گوٚو اکہِ امہِ حالہٕ تتٮ۪ن ییٚتٮ۪ن جمعہ فرض چھُ سُہ جامع، تہٕ تمہِ پتہٕ گٔے لۄکٕٹ سۄ مسجد یتھ منٛز پانٛژھ وقت ادا چھِ۔ یِمن چھِ پنٕنۍ پنٕنۍ درجہِ اسلامن دِتمٕتۍ۔ خانہ کعبس واتیا کانٛہہ؟ بڑِ ؤنِو۔ بہٕ بوزٕ پتہٕ سبحان اللہ، نتہٕ چھو تۄہہِ نِندٕر کھٔژمٕژ، وٕنکٮ۪ن بجے دُہچہِ 2 وٕنۍ 2:30۔ تاجدارِ کائنات علیہ السلامن فرمو، خانہ کعبس منٛز چھِ اکھ نماز تُہنزن مسجدن ہِش 1,00,000 نماز پرنہٕ کھۄتہٕ بہتر۔ یۄس ییٚتہِ تُہۍ اکھ نماز پٔرِو، ییٚتہِ، یۄس ییٚتہِ تُہۍ 1,00,000 نماز پٔرِو، سۄ چھِ خانہ کعبٕچ۔ بڑِ پایہِ ؤنِو، یعنی تتیُک اکھ ظہر چھِ ییٚمہِ دُنیہٕکۍ یا اسہِ ییٚتِکۍ 1,00,000 ظہر نماز۔ وۄنۍ ترِ تۄہہِ سمجھ، چھا وۄنۍ عظمت الگ؟ یِیِو بیٚیِس پٮ۪ٹھ۔ دوٚپُن، مسجدِ نبیَس تہٕ تُہنزن مسجدن چھِ 50,000 نمازن ہٕنٛز فرق۔ یعنی کٔشیٖرِ ہٕنٛز مسجد ہٕنٛز اکھ نماز، 50,000 نماز، تہٕ تتہِ مسجدِ نبیٕچ، نہ بڑِ پایہِ ؤنِو، اکھ نماز۔ یِیِو مسجد اقصاہس پٮ۪ٹھ، دوٚپُن، مسجد اقصاہٕچ تہِ اکھ نماز، مگر کٔشیٖرِ ہٕنٛزن مسجدن ہٕنٛز 50,000 نماز۔ وۄنۍ چھا درجہِ کِنہٕ نہ؟ بڑِ ؤنِو۔ اگر أسۍ کم سے کم پرو نا 10 ؤرین تہِ نماز، 10 ؤرین، أسۍ چھِ رٮ۪تس پران 150 نماز۔ اگر 10 ؤرین نماز پرو، اگر تُہۍ ؤریس سۭتۍ اتھ ضرب کٔرِو، تِم چھِ یِوان 1050۔ تُہۍ چھِوا ییٚتہِ سٲری؟ یا 1800 نماز ؤریس۔ پتہٕ اگر 10 سۭتۍ ضرب کٔرِو، یِم گٔے 1,80,000۔ ییٚلہِ تُہۍ کۭتِس کالس پٔرِو؟ 10,800۔ ییٚلہِ تُہۍ 10 ؤرین نماز پٔرِو، یِم یِن 10,800۔ مگر تتِچ اکھ نماز چھِ 1,00,000 نماز۔ مسجد نبیٕچ اکھ نماز چھِ 50,000 ہٕنٛز نماز۔ تُہۍ چھا یُکنُے وۄنۍ؟ اوے ووٚن مےٚ، مسجد چھِ ہر کُنہِ عظمت، مگر مسجد حرامس چھِ الگ عظمت، مسجد نبویس چھِ الگ عظمت، مسجد اقصاہس چھِ الگ عظمت، مگر ہر کانٛہہ چھِ مسجدٕے۔ تُہۍ چھِوا یُکنُے سٲری؟ آرام چھا؟ تُہۍ چھِو کتھٕے کران۔ ہر کُنہِ مسجد چھِ پنُن تھزر تہٕ بجر۔ یہِ چھُ اتھ اللہ تعالیٰ ہن دیُتمُت۔ یِتھ پٲٹھۍ گامٕچ لۄکٕٹ مسجد تہٕ جامع، جامعس چھِ الگ عظمت، لۄکچہِ مسجد چھِ الگ عظمت۔ تہٕ بوٗزِو، مگر تاجدارِ کائنات علیہ الصلوۃ والسلامن فرمو، یتھ مسجد کُن تہِ تُہۍ قدم ترٲیِو، وۄنۍ چھُنہٕ اتہِ صرف مسجد حرام کینٛہہ، وۄنۍ چھُنہٕ اتہِ مسجد اقصیٰ تخصیص کینٛہہ، وۄنۍ چھُنہٕ اتہِ مسجد نبوی تخصیص کینٛہہ، یتھ مسجد کُن تہِ تُہۍ قدم ترٲیِو، آگہٕ میون فرماوان، أکِس قدمس کریو اللہ تعالیٰ اکھ گۄناہ معاف۔ وۄنۍ ٲسوا مسجدن گژھان؟ نہ، بڑِ پایہِ ؤنِو۔ کل چھُنہٕ نژناوان کینٛہہ۔ خاتوٗنن چھَنہٕ مسجد گرٕ، یِمن ما چھُ یہِ مسجد گژھنُے؟ اوے چھِ یِم کینٛہہ کتھٕ تُہنٛدِ خٲطرٕ۔ مگر یِم آسن گرِ نماز ادا کران، معاف چھےٚ نماز۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لٹہِ، معاف چھَنہٕ۔ یُتھُے ٹایم یی تہٕ نماز چھِ ادا۔ بہٕ کرٕ گُزٲرِش، دپان یُس نہٕ کھڑا ہیٚکہِ پٔرِتھ، سُہ پٔرِن۔ بڑِ پہن ؤنِو۔ یُس نہٕ کھڑا ہیٚکہِ نماز پٔرِتھ، سُہ پٔرِن۔ معاف ما چھِ؟ دپان، یُس نہٕ پتھر بِہِتھ پٔرِن، سُہ پٔرِن شۄنٛگِتھ، شۄنٛگِتھ۔ معاف ما چھِ؟ یُس نہٕ شۄنٛگِتھ تہِ ہیٚکہِ پٔرِتھ، سُہ کٔرِن اشارے یوت۔ معاف ما چھِ؟ بہٕ بوزٕ پتہٕ سبحان اللہ، بڑِ اہمیت وٕچھِو تُہۍ نمازِ کۭژاہ۔ اگر نہٕ وۄنۍ امہِ پتہٕ تہِ ژےٚ طاقت آسی، دپان چھُ اشارو پتہٕ کر أچھ ٹِٹر وار امہِ حالہٕ اورٕ یورٕ تہٕ یہِ تہِ یی نماز ادا۔ امہِ پتہٕ کشمیر تحریک صوت الاولیاء حضرت علامہ مولانا فردوس رضا قادری صاحب۔ اگر نہٕ ٹِٹوار سۭتۍ ہیٚچھِتھ کٔرِتھ، وٕچھ حظ، یہِ اکھ چھے عظمتٕچ کتھ، یتھ بوز بہٕ سبحان اللہ تہِ بڑِ۔ تُہۍ چھا یُکنُے سٲری؟ اگر أکۍ انسانن کھڑا پٔر نہٕ، أمِس کیٛاہ کرُن؟ بڑِ ؤنِو۔ معاف ما چھِ؟ امہِ پتہٕ یُس نہٕ پتھر بِہِتھ پرِ، سُہ پرِ۔ معاف ما چھِ؟ امہِ پتہٕ یُس نہٕ شۄنٛگِتھ ہیٚکہِ، سُہ کرِ۔ معاف ما چھِ؟ یُس نہٕ اشارٕ ہیٚکہِ کٔرِتھ، سُہ کرِ أچھ۔ معاف ما چھِ؟ یتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ۔ امہِ پتہٕ کٔرٕن ٲخٕر کتھ بیان۔ دوٚپُن، اگر ٹِٹوار تہِ ہیٚکہِ نہٕ کانٛہہ کٔرِتھ کینٛہہ، سُہ کرِ دِلہٕ سان ارادٕ، بہٕ چھُس رکوع کران، بہٕ چھُس سجدٕ کران، نماز ادا ہو جائے گی۔ مگر معاف چھنہٕ نماز۔ او موٗجوٗب کر بہٕ پننٮ۪ن بُزرگن، پننٮ۪ن جوانن گُزٲرِش، واللہ، یۄس یہِ أزِچ کانفرنس منعقد کرنہٕ آیہِ، ییٚمیُک امہِ حالہٕ غرض غایت تہِ چھُ یِہے، أسۍ کرہون مسجد اکھ تیار۔ مگر میانیو عزیزو بُزرگو، مسجد چھِ دۄیی طرفہٕ یِوان امہِ حالہٕ بناونہٕ۔ کٔژو؟ یا تہِ آسہِ مسجد کمزور گٔمٕژ، نٔو بناوہون، دپو لبہٕ ما پٮ۪ن ؤسۍ۔ یُکنُے چھوا؟ گوٚو اکھ۔ دوٚیِم کیٛاہ حظ؟ امہِ حالہٕ اسلامُک شرع ونان، دپان اگر مسجد لۄکٕٹ گٔے، بٔڑ پہن بناونٲیہون، تاکہ امہِ حالہٕ باقٕے لُکھ تہِ ہیٚکن نمازِ آرام سان اتھ مسجد منٛز وٲتِتھ۔ یِمو دۄیو بغٲر چھُنہٕ میانیو جوانو، میانیو بُزرگو، نہ مسجد شہید کرنس اجازت، نہ نٔو مسجد بناونس اجازت۔ یا تہِ آسہِ مسجد پرٛٲنۍ گٔمٕژ، مسجد آسہِ نٔو بنٲیِو، مسجد ہیٚکِو امہِ حالہٕ بیٛاکھ بنٲیِتھ، نتہٕ آسہِ مسجد لۄکٕٹ جگہ، أمۍ بنٲیِو بٔڑ پہن، یتھ منٛز تمام گام بیٚیہِ امہِ حالہٕ نماز ہیٚکہِ۔ نتہٕ چھِ نمازِ ہٕنٛدۍ زٕے چیٖز۔ نہ، مہ کٔرِو وۄنۍ اورٕ یورٕ۔ یہِ چھُ گژھان پتہٕ حدیثس سۭتۍ، تیٚلہِ دِیِو تُہۍ مےٚ اجازت، بہٕ نیرٕ۔ یِتھ پٲٹھۍ یِم بِہِتھ، بس بِہِن یِتھے پٲٹھۍ۔ تُہۍ چھِوا بوزان؟ بس تُہۍ سمجھِو کتھ۔ زٕے چیٖز چھِ امہِ حالہٕ مسجد شہید کرنس۔ اگر دیوار بندی کمزور آسہِ، یہِ ہیٚکہِ نہ ؤسۍ پٮ۪تھ۔ بڑِ ونہٕ، اتھ چھُ اجازت، بنٲیِو نٔو۔ بیٚیہِ چھُ اجازت، اگر تنگ گژھِ، لۄکٕٹ گژھِ، نہنٲیہُن، شہید کٔرِہُن تہٕ نٔو۔ بدل کُنہِ طریٖقہٕ ہیٚکِو نہٕ تُہۍ زٕہٕنۍ کانٛہہ مسجد نہ شہید کٔرِتھ تہٕ نہ امہِ حالہٕ نٔو بنٲوِتھ۔ صرف یِمے زٕ چیٖز چھِ تۄہہِ یاد تھاوٕنۍ۔ وۄنۍ زن کرا بہٕ گُزٲرِش میانیو جوانو، اسہِ چھنہٕ مسجد پرٛٲنۍ کینٛہہ، اسہِ چھِ اتٮ۪ن نٔو مسجدٕے تعمیٖر کرٕنۍ، گٔے اکھ کتھ۔ مگر ییٚلہِ وۄنۍ مسجد تعمیٖر کرو، زٕ چیٖز چھِ یاد تھاوٕنۍ، اکھ گٔے تعمیٖر کرٕنۍ، بیٚیہِ گٔے آباد کرٕنۍ۔ اکھ گٔے، بیٚیہِ گٔے، یۄس میٲنۍ کتھ تُہۍ بوٗزِو، یہِ کٔرۍزیو تھوڑا وٲنجہِ ہٕنٛدیو کنو سماعت۔ اکھ گٔے تعمیٖر کرٕنۍ، یِم گٔے لبہٕ ژور بناونہِ، یہِ گوٚو محراب بناوُن، یہِ گوٚو امہِ حالہٕ اتھ مینار بناوُن، یہِ گوٚو اتھ ممبر بناوُن، یہِ گٔے اتھ میٹنگ ترٛاوناوٕنۍ، یہِ گوٚو اتھ وال پُٹی یا امہِ حالہٕ باقٕے کانٛہہ چیٖز کرُن۔ اتھ ونان چھِ تعمیٖر، مگر آباد کرُن گوٚو اتہِ گژھن پانٛژھ وقت نماز گژھنہِ۔ نتہٕ ما چھِ بناونی؟ گٔیوٕ ناراض مےٚ باسان۔ تُہۍ ما ٲسِو گژھٲنی؟ امہِ سۭتۍ کھسنو تۄہہِ سارنٕے گینہِ پتہٕ ڈٮ۪کس۔ دولہٕ ما وٕچھِو کینٛہہ، سیوٚد وٕچھِو۔ مگر یہِ کتھ بوٗزِو، مسجد چھِ امی موٗجوٗب بناوٕنۍ، اتہِ چھِ پانٛژھ وقت نماز ادا۔ نتہٕ ما بنٲیِو، تیٚلہِ چھُ جامع برابر، نتہٕ ما کٔرِو امہِ خٲطرٕ کانٛہہ تعین مسجد پاکُک، تیٚلہِ چھِ باقٕے چیٖز مسجد سۄے ٹھیٖک، یوٚتن تمام لُکھ آسن گژھان۔ ییٚلہِ وۄنۍ بناوو، اتہِ چھِ پانٛژھ بانگہٕ ادا کرنہِ۔ کروا؟ بڑِ ؤنِو، اتہِ چھِ پانٛژن بانگن سۭتۍ پانٛژھ نماز تہِ ادا۔ ؤنِو میانہِ کنہِ چھُ با خۄدا، سانہِ مسجد چھنا تِم تہِ، ییٚلہِ وۄنۍ کامہِ کار صُبحس یی، دۄہس آسن امہِ حالہٕ ژوٗنٛٹھٮ۪ن سۭتۍ آوُر، باقین کامٮ۪ن سۭتۍ آوُر، پتہٕ چھُنہٕ نمازِ ظہر پرنہٕ خٲطرٕ بٲنٛگۍ تہِ کُنہِ ساتہٕ آسان، پتہٕ چھُنہٕ نمازِ امامت خٲطرٕ امام تہِ میسر آسان۔ مٔنٛزۍ چھُ اکٕے نمازِ یِوان، یِہوٚے پران بانٛگ تہِ، یِہوٚے کران تکبیٖر تہِ، یِہوٚے کران امامت تہِ۔ یہِ مسجد وُہوِ، مےٚ دیٖزیو معٲفی، یہِ مسجد چھو تیٚلہِ ناراض گژھان میٛانیو جوانو۔ اَوٕ موٗجوٗب کرٕ بہٕ گُزٲرِش، واللہ، ییٚلہِ وۄنۍ بنٲو، تیٚلہِ چھِ نماز تہِ ادا۔ ہے بڑِ وَن سا، ییٚلہِ تُہۍ کتھ کٔرِو تیٚلہِ وَنہٕ بہٕ، نتہٕ چھِ یِمن چھُ یہِ واز پَیی۔ ییٚلہِ تعمیٖر کرو، اتہِ چھِ نماز ادا، اتہِ چھِ پانٛژھ بانٛگہٕ ادا۔ کیازِ میٲنۍ نبیَن ووٚن، اکے قدم اگر مسجد کُن تُلکھ، میون نبی ونان، اکھ گۄناہ کرے معاف۔ ہے بڑِ وَن۔ وۄنۍ آسکھا گژھان أکِس قدمس؟ وَن وۄنۍ ییٚمِس 100 قدم دوٗر مسجد آسہِ، أمِس کۭتیاہ میلن؟ ہے بڑِ وَن۔ 100 گۄناہ گژھن نا معاف؟ اوے اوسُس بہٕ بار بار ونان، خبر یِم ما گژھن مےٚ ناراض، یِم دِن مےٚ معٲفی۔ بہٕ اوسُس دپان، مسجد ما بنٲیِو زیادٕ، یُس یوٗتاہ دوٗر بسنہِ گژھِ، تٔمِس چھُ زیادٕ۔ نہ، بڑِ پہن ؤنِو، یُس یوٗتاہ دوٗر بسنہِ گژھِ، تٔمِس چھُ تیوٗتاہ۔ مگر اتھ منٛز چھُ بوٚڑ مسلہٕ یِوان، دپان، نہ حظ، أسۍ حظ گژھو، آرمی چھنا آسان، ہوٗن چھُنا آسان، ہاپُت چھُنا آسان، نہ حظ، دپان، زُو اور تہٕ جہاں اور، امی موٗجوٗب حظ دپان، بناوو نزدیٖکٕے، اور گژھو نہٕ کینٛہہ۔ مگر آغہٕ سُنٛد حدیث چھُ، تُہۍ چھِوا ییٚتہِ سٲری؟ دپان، ترٛٮ۪ن انسانن چھُ پنٕنۍ حفاظت کران پروردگار۔ کٔژن؟ یا تہِ بوٗزِو تُہۍ وارٕ، واللہ، یہِ چھُ اصل کتھ، یہِ روزِو تۄہہِ برابر یاد۔ حفاظت چھُ رۄب کران سارنٕے، مگر یِمن ترٛٮ۪ن چھُ ہٮ۪وان حفاظتٕچ ذمہٕ دٲری۔ وۄنۍ یِمن ہٕنٛز ذمہٕ دٲری ہیٚیہِ، تِمن ترٛایا خۄدا؟ تۄہہِ ترِوٕ یہِ کتھ یِتھ پٲٹھۍ سمجھ۔ 100 سٹوڈنٹ چھُ سکوٗلس منٛز، برابر 100۔ ترٛٮ۪ن وۄنۍ اتی پرنسپل، تُہۍ پٔرۍزیو، کٔرۍزیو نہٕ کِہیٖنۍ، تُہۍ کرہو بہٕ۔ یِم پرِ نا؟ بڑِ ؤنِو۔ یِمن کیٛاہ میلے؟ ذمہٕ دٲری، سرٹِفکیٹ تہٕ حفاظت، تُہۍ کرو بہٕ پرنہٕ روٚستُے۔ مگر یِم چھِ ترٛےٚ تِم میٛانیو جوانو، یِمن رۄب ونان، حفاظت چھُس بہٕ سارنٕے کران، مگر یِمن ترٛٮ۪ن چھُس ہٮ۪وان حفاظتٕچ۔ نہ، تُہی یوت ما ؤنِو، ییٚلہِ یِم ونن تیٚلہِ ونہٕ بہٕ، تیٚلہِ کیٛاہ فٲیدٕ چھُ مےٚ اُکُن؟ بہٕ پھیرٕ کُرسی یِمن کُن۔ ترٛٮ۪ن چھُ ہٮ۪وان حفاظتٕچ، نہ بڑِ ؤنِو محبتن۔ یِنہٕ وۄنۍ دٔپِو، اَتہِ چھُ ہوٗن، آرمی، باقٕے چیٖز اورٕ یورٕ، کٕہٕنۍ چھُنہٕ کِہیٖنۍ کران۔ بوٗزِو، صرف چھُنہٕ اِنسان صُبحس نِندرِ ہٮ۪کان ؤتھِتھ، یہِ چھُ مسلہٕ۔ کران چھُنہٕ کٕہٕنۍ کینٛہہ۔ آز تام کُس پھجر وول کھیوٚو ہاپتن؟ بڑِ وول نہٕ۔ البتہ مکایہِ ڈوٗرِس منٛز کھیوٚون، ژوٗنٛٹھۍ کُلِس پٮ۪ٹھ کھیوٚون، مگر مسجد گژھن وول کھیوٚون نہٕ۔ آ، بوٗزِو، بہٕ بوزو جواب بڑِ۔ دوٚپُن، ترٛٮ۪ن چھُ کران رۄب حفاظت۔ اکھ میانیو گۄڈٕنیُک کُس؟ دوٚپُن، یُس پنُن گرٕ اَژِ تہٕ پننٮ۪ن گرِکٮ۪ن بٲژن کرِ سلام۔ پننٮ۪ن گرِکٮ۪ن بٲژن سلام کرن وٲلِس چھُ خۄدا کران۔ اگر نہٕ تۄہہِ کٲشُر تہِ سمجھ یِیوٕ، تیٚلہِ کۄس بوٗلۍ کرٕ بہٕ؟ تُہۍ نَے چھِو کانٛہہ کتھٕے کران۔ یُس گرٕ اَژِ، گرِکٮ۪ن بٲژن کرِ، أمِس چھُ خۄدا کران۔ تۄہہِ منٛز چھا گرِکٮ۪ن بٲژن سلام کران کانٛہہ؟ گٔے نا چھُٹی؟ پتہٕ کتھ چھُ دپان حفاظت کرہس؟ أتی ننِوٕ تُہۍ، تُہۍ چھِوا برابر مسلمان کِنہٕ نہ؟ ییٚلہِ گرٕ أژِو، کیٛاہ کٔرِو گرِکٮ۪ن بٲژن؟ اصل کتھ کرہو بہٕ عرض واللہ۔ آگن ووٚن سلامہِ ٲسۍزیو پہل کران۔ سلام گژھِ پہل کران۔ پکن وول یُس آسہِ، أمِس پزِ بِہِتھ وٲلِس۔ یُس سوارِ منٛز آسہِ، یورٕ پکن وٲلِس پزِ سوارِ وٲلِس سلام کرٕنۍ۔ دوٚپُن، لۄکٹِس پزِ بٔڑِس سلام۔ نہ، اکہِ لٹہِ ؤنِو بڑِ پہن۔ لۄکٹِس پزِ بٔڑِس سلام۔ بہٕ کرٕ عرض۔ آگہٕ میون فرماوان صلی اللہ علیہ وسلم، انس بن مالک رضی اللہ عنہ، عائشہ صدیقہ رضی اللہ عنہا فرماوان، أسۍ ییٖژاہ سلام یورٕ کرو تاجدارس، تمہِ کھۄتہٕ زیادٕ اوس اورٕ اَسہِ نبی کران۔ سبحان اللہ۔ تۄہہِ تہٕ مےٚ چھا گال؟ یورے گژھِ سلام کرٕنۍ، سلامہِ منٛز پہل کرٕنۍ۔ وٕچھ حظ، بہٕ بوزے سبحان اللہ بڑِ۔ اکھ میانہِ وجہ کیٛاہ؟ بہٕ کیٛازِ کرٕ سلام؟ دوٚپُن، ییٚلہِ ژٕ یورٕ سلامہِ پہل کرکھ، 30 نیکی کری عطا پروردگار۔ سبحان اللہ۔ بے شک۔ نہ حض۔ نہ کِراے، نہ پونٛسہٕ، نہ باقٕے چیٖز کِہیٖنۍ، صرف یورے وَنان، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بس ییٚلہِ یہِ کوٚر، اورٕ کیٛاہ وَنہِ ہو؟ وعلیکم۔ وٕچھ وۄنۍ سلام کرن وٲلِس کٔژ فٲیدٕ، معٲفی دیٖزیو مےٚ۔ اکھ گوٚو السلام علیکمس برابر 30 ثواب، بیٚیہِ یُس اورٕ وعلیکم کرٮ۪س، تٔمۍ سٕنٛدۍ تہِ 30 ثواب۔ سبحان اللہ۔ وۄنۍ کٔرِوا یورے کِنہٕ اورٕ پرٛٲرِو؟ بڑِ ؤنِو۔ اچھا، اَسہِ یُس گرٕ ییٚلہِ اَژو أسۍ، پتہٕ ییٚلہِ دَپان، "ہو، ژٕ کیٛازِ چھُکھ نہٕ سلام کران؟" دَپان، "یِم چھِ پننی۔" صحیح چھا کِنہٕ نہ؟ پننٮ۪ن چھَنہٕ سلامہ ولامہ کرٕنۍ۔ معٲفی دیٖزیو، یہِ نہ ناراض گٔژھِو۔ پننٮ۪ن چھَنہٕ سلام کرٕنۍ کِہیٖنۍ۔ کیٛاہ حض یہِ؟ دوٚپُن، "نہ، یِمن ہے دۄہس ہتہِ لٹہِ چھِ مُلاقات کران۔" بے شک۔ چھِنہ ونان؟ بے شک۔ وٕچھ حض، بہٕ وَنَے حدیث۔ اَکھ چھُ پکان، یار چھُ سۭتۍ۔ بور ما گٔیوٕ؟ ییٚمہِ ساتہٕ تُہۍ گٔژھِو، بہٕ ترٛاوٕ مایِک یَلہٕ، بہٕ ژَلہٕ۔ مگر سۄ کَتھ بوٗزِو توٚتام۔ دوٚپُن، یہِ چھِ یار تہٕ بہٕ پَکان۔ اگر زٕ اِنسان پَکان، میٛانیو جوانو، منٛزَس یی کُل، یِمَن آسہِ تھپھ کٔرِتھ۔ منٛزَس کیٛاہ آو؟ یِم ہیٚکہِ نہ تھپھ کٔرِتھ اَتھ پٔکِتھ مٔنٛزِم۔ نہ حض، نہ حض۔ یِمَن کِتھ پٲٹھۍ چھُ نیرُن؟ نہ، بڑِ پہن ؤنِو۔ بہٕ بوزے پتہٕ بڑِ، پتہٕ ؤنۍ زِ نہٕ کینٛہہ، گرِکٮ۪ن بٲژن، یِم چھِ پننی، یِمن کتہِ کرو؟ بوز۔ یا بہٕ چھُس یِہُنٛدُے، یِمن کتہِ کرو؟ یا بہٕ چھُس یِمنٕے نِش دۄہس آسان، یِمن کتہِ کرو؟ بوز۔ فرماوان، اگر تۄہہِ منٛزس کُل یی، دیوار یی، کانٛہہ تہِ چیٖز یی، ییٚمہِ ساتہٕ تُہۍ پانہٕ ؤنۍ وۄنۍ بیٚیہِ مُلاقات کٔرِو، تۄہہِ پٮ۪ٹھ چھُ لٲزِم گۄڈٕ ٲسۍزیو سلام کران۔ سبحان اللہ۔ چھُنہ دۄن پکن والٮ۪ن متعلق؟ بے شک۔ یِمو آسیا اوٚتام سلام کٔرمٕژ کِنہٕ کرنَے؟ کٔرمٕژ، کٔرمٕژ۔ مگر ییٚلہِ وۄنۍ یِم کُلِس، مطلب، یوٗتاہ زن ڈٔنۍ کُل یی، دیوار یی، جاے یی، اکھ یی ہپیرۍ، بیٛاکھ یی اَپٲرۍ۔ مُلاقات گژھِ بیٚیہِ، یِمن چھِ بیٚیہِ کرٕنۍ سلام۔ مےٚ پیوٚو یاد واللہ، تاپھ تہِ کوٚرُن، بڑِ پہن ؤنِو سبحان اللہ۔ سبحان اللہ۔ یہِ چھُ تۄہہِ قٕسمتٕے، تاجدارِ کائنات علیہ الصلوۃ والسلامس نِش آو یار اکھ۔ کُس آو؟ یِمن ماجن بیٚنٮ۪ن گُزٲرِش، یا بوزن یِم اصل پٲٹھۍ، نتہٕ گژھن یِم گرٕ۔ شور وور چھُنہٕ بہتر کینٛہہ، یہِ چھُ حدیث۔ اتھ حدیثس منٛز کرن یِم امہِ حالہٕ ژھۄپہٕ تِتھے پٲٹھۍ بوزن، یِتھ پٲٹھۍ یِم مرد حضرات چھِ بوزان۔ واللہ، یار آو، دوٚپُن، نبی، زینان چھُس واراہ۔ زینان چھُس واراہ۔ پوشان چھُنہٕ کینٛہہ۔ یہِ چھُنہٕ توتہِ مٔنٛزۍ مٔنٛزۍ ونان۔ وٕچھ، گٔے وۄنۍ ناراض۔ بے شک۔ تُہۍ چھِو نا مٔنٛزۍ دَپان، نہ حض، بہٕ چھُس زینان، مگر اَتہِ چھُنہٕ اَتھِ یِوان۔ مےٚ اوس اَکہِ دۄہ وَنان کُس تام، دوٚپُن، ہے، تیٖلَس تہِ چھِ گٔمٕژ بے برکتی، توٚملَس تہِ گٔے بے برکتی، کَتھ تام گٔے بے برکتی۔ مےٚ دوٚپُس، کیٛاہ حض یہِ؟ دوٚپُن، ہے، اَتہِ چھُنہٕ تَران سَمجھی، یہِ چھُ کَٹہٕ مۄکلان أکِس پٔہرَس، گیسَس تہِ، ہۄتھ تہِ۔ مےٚ دوٚپمَس، یہِ نا چھِ بے برکتی اَتھ گٔمٕژ، یہِ چھِ چٲنٮ۪ن عملَن بے برکتی گٔمٕژ۔ وٕچھوا یہِ؟ وٕچھ حض، توٚملُک کِلوٗ اوس، توٚملُک بُہٕرۍ ٲس تَمہِ دۄہ تہِ 50 کِلوٗ۔ از کٔژ چھِ؟ 50 کِلوٗ۔ ہٲیِو مےٚ، یَتھ کم ٹایم نیرِ، تَتھ چھا 50 کِلوٗ برابر؟ تیٖل اوس تَمہِ دۄہ تہِ 15 کِلوُن ٹیٖن۔ وٕچھ ما چھِو کَتھٕے کران۔ اہن، اَتھ پٮ۪ٹھ کَتہِ کٔرِو تُہۍ؟ یہِ چھُنہ تۄہہِ گریلوٗ معاملہٕ۔ یہِ آسہِ تۄہہِ سۭتۍ تہِ یِوان۔ برونٛٹھ ٲس گاو دِوان 1 کِلوٗ دۄد، از دِوان 10۔ بے شک۔ برونٛٹھ اوسا پوشان کِنہٕ از؟ برونٛٹھ۔ بڑِ ؤنِو۔ دپ کیٛاہ تام دٔلیٖل چھِ اَسہِ منٛز۔ بس باقٕے کرٕ نہٕ بہٕ کتھ کِہیٖنۍ، تۄہہِ ترِ پانے پنُن أنٛدروٗن سمجھ۔ کیٛاہ تام دٔلیٖل چھِ؟ یا چھِنہٕ أسۍ نٮ۪ماز پران، یا چھِنہٕ أسۍ اسلامس مطابق۔ یِم تِم پرٛٲنۍ بُزرگ ٲسۍ، معاف کٔرۍزیو اللہ، اگر یوٚتام تہِ آسہِ ہا تِمن لٲگِتھ رب، نٮ۪نٛدن تہِ ٲسۍ ہن دۄہس، مگر نٮ۪ماز ٲسۍ نہٕ ترٛاوان۔ ییٚتہِ چھِوا سٲری؟ اللہ اکبر کٔرِتھ ٲسۍ رۄبس یاد کران۔ دپان پرٛانٮ۪ن بُزرگن ہُنٛد طریٖق، ییٚلہِ یِم داند والہِ ہن نا پننِس زٔمیٖنس۔ یُکنُے چھِوا؟ داند ہا داند۔ یِم وایان ٲسۍ۔ از ما چھی؟ یِم ییٚلہِ داند ٲسۍ نِوان پننِس زٔمیٖنس منٛز، دپان پننِس زٔمیٖنس واینہٕ برونٛہہ ٲسۍ یِمن یِم نیٚٹۍ چھلان۔ کیٛاہ؟ بڑِ پہن ؤنِوا۔ یِمن بُزرگن ٲسۍ دپان، کیٛاہ حض یہِ؟ دوٚپُن، یِم ٲسۍ ونان اورٕ اَوٕ موٗجوٗب، ہیٚمہِ یپٲرۍ یِم پٔکۍ وُنیُک تام داند، تِہنٛز زٔمیٖن گژھِ نہٕ، تِہنٛز میٚژ گژھِ نہٕ سٲنِس زٔمیٖنس منٛز وسٕنۍ۔ یہِ اوس تقویٰ، یہِ اوس پرہیزگٲری، مگر اَسہِ چھا؟ بڑِ ؤنِو۔ اوے آو یار، دوٚپُن، زینان چھُس واراہ، مگر وٕچھو، اگر تۄہہِ سۭتۍ تہِ یہِ درپیش گژھِ، یہِ تھٲیزیو یاد۔ زینان چھُس واراہ، مگر برکتا چھنہٕ۔ میٲنۍ نبیَن ووٚنُس، اگر بہٕ وَنَے مانکھا؟ دوٚپُن، نہ حض، اوے آس، ژٕ وَن کیٛاہ چھُ کرُن، بہٕ کرٕ۔ ژٕ وَن کیٛاہ چھُ کرُن۔ تاجدارِ کائناتن دوٚپنس ترٛےٚ کامہِ۔ کٔژ کامہِ؟ دوٚپُن، ییٚلہِ گرٕ اندر اژکھ، گرٕ یُتھُے اندر اژکھ، گۄڈے پٔرۍ زِ اعوذ باللہ من الشیطان۔ میانہِ کنہِ چھُ با خدا، تۄہہِ منٛز چھا کانٛہہ پران؟ نہ، بڑِ ؤنِو۔ ییٚلہِ نہٕ تُہۍ ؤنِوٕے، تیٚلہِ کتہِ روزِوٕ یاد؟ پران چھا کانٛہہ؟ گۄڈٕ ییٚلہِ اندر اژکھ دروازس نیٚبرِمِس، ژٕ پٔرۍ زِ اعوذ باللہ من الشیطان۔ پتہٕ ییٚلہِ میانہِ یارٕ اندر اژکھ بٲژن منٛز، ژٕ کٔرۍ زِ سارنٕے بٲژن۔ بڑِ پہن ؤنِو۔ ژٕ کٔرۍ زِ سارنٕے بٲژن۔ امہِ پتہٕ یُس ژےٚ نیٚبرِم دروازٕ یا دٲر یَلہٕ چھے آسان، یتھ کُن کٲنٛسہِ انسانس آنگنہٕ مٔنٛزۍ نظر پیٚیہِ، تتھ ٲسۍ زِ پردٕ تراوان، سُہ دروازٕ ٲسۍ زٮ۪ن بند کران، سۄ دٲر ٲسۍ زِ پردن منٛز امہِ حالہٕ بند کران۔ اکھ میانیو وجہ کیٛاہ، دلیل کیٛاہ؟ دپان واریاہ کال گوٚو، یہِ یار چھُنہٕ وۄنۍ نبیَس نِش یِونٕے۔ واریاہ کال گوٚو، یہِ چھُنہٕ وۄنۍ۔ مگر نبی ما چھُ ییٚتہِ کٮ۪ن زِٹھٮ۪ن ہیوٗ، پتہٕ پرٛژھسٕے نہٕ اما أمِس یارس چھا رِزقا وِزقا کِنہٕ نہ؟ تُہۍ چھِوا یہِ؟ أمۍ سوٗز یار، دوٚپُن، أمِس کٔرِو آلو، یہِ أنۍہُن میون دربار، بہٕ پرٛژھس۔ ییٚلہِ یہِ یار آو، نبیَن دوٚپُس، کھٮ۪وان چٮ۪وان چھُکھا ٹھیٖکھٕے؟ یُکنُے چھِوا؟ کھٮ۪وان چٮ۪وان چھُکھا؟ وٕچھ حظ، بہٕ کرٕ عرض، مگر بہٕ بوزو جواب تہِ بڑِ۔ دوٚپُن، نبی، وۄنۍ زینان چھُس کمٕے، مگر بچت چھِ واریاہ گژھان۔ نہ، نہ، بڑِ۔ زینان چھُس، مگر برکت چھِ۔ مگر بہٕ نہ حظ نیرے توٚتام، یوٚتام نہٕ مےٚ ونکھ یِمن ترٛٮ۪ن کتھن ہُنٛد راز کیٛاہ اوس۔ آگن ووٚننس، اعوذ ووٚنمے اوے پر، تیٚلہِ چھُنہٕ شیطان چون گرٕ دٲخلٕے گژھان۔ بے برکتی کُس کرِ اندر؟ بڑِ ؤنِو۔ ییٚلہِ شیطانٕے اندر ژاو نہٕ کِہیٖنۍ، بے برکتی گٔیا بنٛد پانے۔ امہِ پتہٕ ووٚننس، سلام ووٚنمے اوے، حفاظت چھُ چٲنِس سٲرسٕے عیالس تہٕ مالس کران ذاتِ ذوالجلال حضرتی۔ مگر ترٛیٚیِمہ ووٚنمے دروازس دارِ ٲسۍ زِ پردٕ ہانا تھاوان، یہِ ووٚنمے اوے، ون حظ آگا کیازِ؟ دوٚپُن، چانہِ آنگنہٕ چھُ بے نمٲزۍ نیران۔ ییٚتہِ چھِوا؟ مسجد بنٲیِو مگر نماز ییٚلہِ پٔرِو۔ چانہِ آنگنہٕ چھُ کُس تام بے نمٲزۍ نیران، أمۍ سٕے بے نمٲزۍ سٕنٛز نظر چھِ چٲنِس منڈلِس کُن پٮ۪وان۔ أہنٛدِ اَمہِ بُرٕ خصلت سۭتۍ، بے نمٲزی سۭتۍ چھُ چٲنِس اَتھ گرس تمام اَتھ بے برکتی گژھان۔ وَن میانہِ جوانا، ییٚلہِ بدل کٲنٛسہِ ہٕنٛز بے نمٲزۍ سٕنٛز نظر پیٚیہِ، رِزقس گژھِ برکت، مےٚ دیٖزِ معٲفی۔ ییٚمِس وۄنۍ گرِ أنٛدرٕ کنی ژور ژور شُرۍ بے نمٲزۍ آسان۔ بے شک، بے شک۔ ییٚتہِ چھِوا؟ اہن حظ۔ ماجہِ بیٚنہِ تہِ کرن مےٚ کُن 2 منٹن نظر، واللہ۔ یِمن کلامن کرن پننِس یتھ ذہنس منٛز جاے۔ یِمن گرِ ژور ژور بے نمٲزۍ آسان، مالس نیرِ کیٛاہ؟ معٲفی دیٖزیو، اتھ رِزقس نیرِ کیٛاہ؟ یِمن چیٖزن نیرِ کیٛاہ؟ ؤنِو وۄنۍ، أسۍ وۄنۍ نماز پران۔ انشاءاللہ۔ اگر کُنہِ دۄہ گژھِ، پرواے چھُنہٕ کینٛہہ، شریعت چھُ معاف تہِ کران، کُنہِ دۄہ ہیٚکِو تُہۍ ژیٖرۍ تہِ، کانٛہہ پرواے چھُنہٕ، اللہ تعالیٰ چھُ معاف کرن وول، مگر ڈیلِبریٹلی ہر دۄہ ژیٖرۍ وۄتھنس چھُنہٕ اجازت۔ اکھ کتھ تھٲیِو تُہۍ یاد، اگر نہٕ وۄنۍ مسجد کھوٗژِو تہٕ مگر توتہِ گرے تہِ پٔرِو تہٕ بوٗزِو تاجدارِ کائنات علیہ الصلوۃ والسلامن ہُنٛد حدیث، دپان، یِم طلوع آفتاب پتہٕ نِندرِ وۄتھان، آفتاب کھٔسِتھ، تۄہہِ منٛز کۭتیاہ وۄتھان؟ خۄدا کٔرنیو رُت، توتہِ چھُو پوٚزُے یوت ونان۔ دپان یِمن محفلن منٛز گژھِ پوٚزُے ونُن۔ یُس طلوع آفتاب کٔرِتھ تھوٚد ووٚتھ، دپان ییٚلہِ یہِ بُتھ چھلہِ، زن چھوٚلُن شیطان سٕنٛدِ پیشاب سۭتۍ۔ استغفر اللہ۔ ؤنِو، کُس چھلہِ تۄہہِ منٛز شیطان سٕنٛدِ پیشاب سۭتۍ بُتھ؟ تیٚلہِ کر ٲسِو وۄتھان؟ بڑِ وۄنۍ پھسیوٕ نہ وۄنۍ سٲری۔ دپان اگر نہٕ یہِ اکھ حدیث یِیَس سمجھ، تیٚلہِ سمجھاوُن بیٛاکھ۔ دپان أمِس چھُ شیطان کنس کران پیشاب، یُس صُبحس ژیٖرۍ نِندرِ وۄتھِ۔ أمۍ سٕے نفرس ییٚلہِ پتہٕ اسلامٕچ کتھ ونو، یہِ دپان، ہتا بہٕ چھُس نہٕ اسلام وسلام مانان کینٛہہ۔ تۄہہِ چھو پَے کیٛازِ؟ أمِس چھُ آسان شیطان سُنٛد پیشاب امہِ حالہٕ رویس مٔتھِتھ۔ سُہ چھُ آسان کنن منٛز، یہِ کتہِ بوزِ یورٕچ کانٛہہ رٕژ کتھ؟ وۄنۍ ؤتھِوا سُلے؟ نہ، بڑِ ؤنِو۔ وٕچھ حظ، مےٚ چھُ تۄہہِ اصل مشور، تُہۍ پٔرِو نٮ۪ماز۔ اسا مہ پٔرِو اورادِ فاتحہ، تُہۍ مہ پٔرِو، لۄکٕٹۍ لۄکٕٹۍ جوان یِم چھِ۔ تُہۍ یِیِو نٮ۪ماز پٔرِتھٕے واپس، لگٲیِو بیٚیہِ نِندٕر، پتہٕ ؤتھِو 10 بجہِ۔ تۄہہِ ونِوا کانٛہہ کینٛہہ؟ بیٚیہِ ؤنِو مول تہِ اصل کوٚرُتھ، موج تہِ خۄش، مول تہِ خۄش، سٲری خۄش۔ وۄنۍ یُس ژیٖرۍ چھُنہ وۄتھان، تٔمِس لال چوکٕکۍ تہِ ناراضٕے، دوس تہِ ناراضٕے، مول موج تہِ ناراض، ہوٚتہِ تہِ بے عزتی، ییٚتہِ تہِ بے عزتی۔ بیٚیہِ ووٚنُس میٲنۍ آگن ہیو، اگر اکے نماز ژےٚ عمدن قصدن ترٲوٕتھ، ژےٚ زالی پروردگار 2 کرورن تہٕ 83 لچھن ؤرین۔ استغفر اللہ۔ أکِس نمازِ پٮ۪ٹھ۔ کۭتِس؟ أکِس نٮ۪مازِ۔ وٕچھ کتھ ما چھُو کرٲنی۔ اتہِ چھِ بولتی کٕمن کٕمن بنٛد گژھان تہٕ تۄہہِ گژھِوٕ نا۔ ییٚلہِ انسانس پانس نِش کتھ وٲژ تہٕ یہِ چھُ مۄکلان سورُے۔ بہٕ ہا چھُس یہِ گۄڈٕ واز پران پانس، پتہٕ پرو وۄنۍ تۄہہِ۔ بہٕ تہِ وۄتھٕ سُلے، تُہۍ تہِ ؤتھِو سُلے۔ واللہ تاجدارِ کائنات علیہ السلام فرماوان، أکِس نٮ۪مازِ ترک کرن وٲلِس زالہِ۔ یِمن ماجن بیٚنٮ۪ن کرٕ بہٕ گُزٲرِش، معموٗلی زُکامس پٮ۪ٹھ تہٕ نٮ۪مازِ چھُٹی، دۄہس آسان مکاے ڈوٗرِس منٛز کٲم کران، کالچن آیہِ گرٕ تہٕ بہٕ پیٚیس ؤسِتھ، کیٛاہ گوٚوُے؟ ہٮ۪کتھا وٮ۪کتھا چھَنہٕ کِہیٖنۍ۔ نسا کٔمۍ ژھٕنۍ پٲج دۄہس کٲم کرٕنۍ؟ گنٹسٕے کرو، 2 گنٹن کرو، 3 گنٹنٕے کرو، مگر نٮ۪ماز کرو نہٕ امہِ حالہٕ ترک، نٮ۪ماز کرو نہٕ قضا۔ نٮ۪ماز چھِ ضروٗری پرٕنۍ، مےٚ دیٖزیو معٲفی، اَوٕ موٗجوٗب کٔر مےٚ مسجد ہٕنٛز کتھ، تاکہِ أسۍ بنو نٮ۪مازِ گُزار۔ تُہۍ چھِوا یُکنُے سٲری؟ کُس؟ اگر أمۍ سٕنٛز نظر پیٚیہِ، اِہِنٛدِ سۭتۍ گژھِ منڈلِس منٛز بے برکتی، گرِ رِزقس بے برکتی۔ وۄنۍ چھُے ژےٚ میانہِ کنۍ باخۄدا، یِم ییٚتہِ خاندار آسن، ییٚمِس وۄنۍ گری آسن زٕ ژور بے نٮ۪مٲزۍ، أمِس کیٛاہ بنہِ؟ نہ، یا کٔرِو کتھ سٲری تہٕ نتہٕ ٲسِن مےٚ رۄخصت۔ ییٚمِس گرِ وۄنۍ بے نٮ۪مٲزی یوت سٲری آسن، أمِس کیٛاہ بنہِ؟ میون وقت گوٚو اختتام تہٕ یہِ کتھ بوٗزِو، واللہ یہِ بوزناوہو بہٕ۔ کٔژن نفرن کرِ رۄب حفاظت؟ بڑِ ؤنِو۔ نہ، نہ، محبتن ؤنِو۔ گۄڈٕنیُک سُہ یُس گرٕ اژِ گرِکٮ۪ن بٲژن کرِ۔ کران ٲسوا؟ اکھ۔ دوٚیِم ووٚن میٲنۍ نبیَن، دوٚپُن، یُس رۄب سٕنٛزِ وتہِ منٛز جہاد کرنہِ نیرِ، تٔمِس تہِ کرِ رۄب پنٕنۍ حفاظت۔ تٔمِس چھَنہٕ دعا کرنٕچ ضروٗرت، کانٛہہ چیٖز منٛگنٕچ ضروٗرت، تٔمِس چھُ حفاظت کران ذاتِ ذوالجلال حضرتی۔ مگر أمۍ سٕنٛزٕے دٕرٕے چھو، یتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ بڑِ۔ یِم کٔژ ٲسۍ؟ ترٛےٚ۔ مےٚ کٔژ ؤنۍ؟ ترٛیٚیِم یُس بہٕ وَنہٕ، یَتھ پٮ۪ٹھ بوزو بہٕ جواب بَڑِ۔ مےٚ دوٚپمَس، ترٛیٚیِم کُس؟ دوٚپُن، من خرج من البیت الی المسجد، یُس گرِ درٛاو تہٕ مسجد ژاو، أمِس تہِ چھُ رۄب پنٕنۍ حفاظت کران۔ سبحان اللہ۔ وۄنۍ چھُ یتھ ژےٚ رۄب سٕنٛدِس حفاظتس پٮ۪ٹھ یقیٖن کِنہٕ ہوٗنِس سٕنٛدِس ژوٚپِس پٮ۪ٹھ؟ رۄب سٕنٛدِس حفاظتس۔ وۄنۍ مہ ؤنِکھ ہوٗن چھُ۔ بیٚیہِ دیٖزیو مےٚ معٲفی، یِنہٕ ناراض گٔژھِو۔ مٔنٛزۍ مٔنٛزۍ چھُوکھ تُہۍ وُنہِ ییٚلہِ ڈوٗنۍ سیٖزن یی، وۄنۍ چھُنہ کمٕے ٹایم۔ 3 بجہِ تُلِوکھ تُہۍ شُرۍ پنٕنۍ۔ ستار کاکنیو مۄکلٲے۔ ژےٚ چھے نٮ۪صر، ژٕ چھُکھا وۄتھان؟ مےٚ وَنے راتھ تہِ أکِس جایہِ یہِ کتھ، یہِ ڈوٗن چھُ کھیوٚن حرام۔ یہِ ڈوٗن چھُ کھیوٚن، یُس یہِ ڈوٗن، نا، پتہٕ اگر پننِس پیٚیہِ، سُہ چھُ جٲیِز۔ مگر یُس وۄپرٕ سٕنٛدِس پیٚیہِ، سُہ ڈوٗن کھیوٚن چھُ حرام۔ اَسہِ چھِ ییٚتہِ کینٛہہ نفر ونان، خبر عابد صٲبس تہِ ما آسہِ سُہ سمجھومُت۔ دپان چھُ، ہے، یہِ چھُ یہِ لٲر آسان اویزان، یہِ بِچور پھاسہِ۔ یہِ گژھِ کھیوٚن۔ تُہۍ چھِوا ییٚتھۍ؟ یہِ ال تہِ چھِ پھاسہِ، یہِ تہِ گژھِ کھیٚنۍ۔ أڑۍ چھِ دپان، ڈوٗن تہِ چھُ پھاسہِ، یہِ تہِ گژھِ والُن۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، یہِ پھٲسۍ دی خۄدا أمِس قیامت کہِ دۄہ۔ تُہۍ چھِوا ییٚتھۍ؟ یہِ چھُنہٕ یہِ پھاسہِ واسہِ کِہیٖنۍ، یہِ چھُ حرام۔ اگر لُکہٕ ہٕنٛدِ ڈٔنۍ کُلُک ڈوٗن ؤسۍ پیوٚو، یہِ کھیوٚن چھُ۔ ہے، بڑِ پہن وَن حض، نبی صٲبس اوس یار اکھ۔ یہِ اوس صُبحس فجر نٮ۪ماز پران، مگر ژلان جلدی۔ کۄس نٮ۪ماز؟ ہے، اکہِ دۄہ رُکو تاجدارن، دوٚپنس، "ژٕ کیوں چھُکھ دۄہے دۄہے ژلان؟ أتی بیٚہہ۔ یورٕ کیٛاہ چھُکھ دۄہے؟ نٮ۪ماز چھُکھ فجر پران تہٕ یِتھ پٲٹھۍ تُہۍ چھِو پھِران سلام تہٕ ییٚتہِ تہِ چھِنہ أڑۍ۔ خبر تۄہہِ منٛز تہِ ما آسہِ کانٛہہ؟ سُہ تھایہِ آز بعد حدیث یاد، ژلان۔ ہتا پتہٕ ٲسۍ تن سُہ دیوبند تہِ، جمٲعت تہِ، اہل حدیث تہِ، بدل کانٛہہ بلاے تہِ۔ کٲنٛسہِ چھُنہٕ ژلنُک اجازت۔ ہر کٲنٛسہِ چھُ ذکر و اذکار کرنس رسول اللہ صلی اللہ علیہ وسلمن اجازت دیُتمُت۔ بوٗزِو، تاجدارِ کائنات علیہ الصلوۃ والسلامن فرمو، یہِ کُنُے چھِوا سٲری؟ مگر حدیث تھٲیزیو یاد۔ یہِ آو یار اکھ، حضرت تُہۍ تہِ بوٗزِو۔ تُہنٛزِ نٮ۪مازِ گژھِ فجرس اتہِ بِہِنۍ سٲری۔ دروازس پٮ۪ٹھ ٲسۍزیو بیٚہوان، یُس نہٕ بیٚہہِ، بس زنٛگن لگٲوٕس لوٗر، دوٚیمہِ دۄہ یی نہٕ۔ تُہۍ چھِوا ییٚتھۍ؟ دۄہے دۄہے ما چھُ ژلُن بہتر؟ توتہِ گژھِ مسجد پاکس منٛز بِہُن۔ بوٗزِو، یار اکھ آو، عرض کوٚرُن، تاجدارا، بہٕ چھُسے امہِ موٗجوٗب فجر پران جلدی، مےٚ چھُے گرِ مسلہٕ یُتھُے۔ کیٛاہ چھُے؟ مےٚ چھُ پننِس ہمسایس کھٔزٕر کُل۔ بے شک۔ معٲفی دیٖزیو، تُہۍ تُلیو صُبحٲے ڈوٚنہِ امہِ حالہٕ کارس منٛز۔ وۄنۍ ما چھِ تیُتُے یوت، آز چھِ ٹھیلہٕ تہِ گنٛڈان پٔتۍ کِنۍ، پتہٕ کھسان اوٗرۍ۔ بے شک، بے شک۔ اکھ گٔیے تل تُلُن۔ بلاے دِس تتھ کیٛاہ مُفتیَن چھُو تۄہہِ دوٚپمُت، یہِ چھُ پھاسہِ، سُہ گوٚو بدل۔ مگر یُس ہیوٚرُے کھسہِ، پتہٕ والہِ ٹھیلس منٛزٕے تورے راتھ کیُتھُے، یہِ کیُتھ نفر چھُ؟ ناراض گٔیوا؟ بڑِ ؤنِو۔ یِم حض چھِ سانی علاقٕکۍ، أسۍ کیٛاہ بارہمولہٕچ کتھ چھا کران؟ بہٕ چھُس پننہِ کۄلگٲمِچ کتھ کران۔ اوے موٗجوٗب کٔرِو از بعد امہِ حالہٕ ہراس۔ تاجدارِ کائنات علیہ الصلوۃ والسلامن ہُنٛد حدیث تھٲیِو یاد۔ یُکنُے چھِوا؟ اچھا، ہۄتھ ژھٕنی تار۔ حضوٗرن ہُنٛد حدیث تھٲیِو یاد۔ یار اکھ اورے۔ ہے، تُہۍ گٔیِو اورٕ یورٕ، بہٕ کرا چھُٹی۔ یہِ کتھ بوٗزِو۔ دوٚپنس، مےٚ حض چھُے تاجدارِ کائنات علیہ السلام تتہِ امہِ حالہٕ ہمساے سُنٛد کھٔزٕر کُل۔ تٔتھۍ چھِ لنجہِ میٲنِس منٛز، بے شک۔ بڑِ پایہِ وَن۔ تتھ چھِ لنجہِ میٲنِس آنگنس منٛز۔ حضور فرماوان، دوٚپنس، ادٕ؟ دوٚپُن، تتھ حض شبنم سۭتۍ پٮ۪وان صُبحس کھٔزٕر۔ اکہِ لٹہِ وَن بڑِ۔ یاد روزی، وۄنۍ تُلہِ ہن نہٕ شُر زٕہٕنۍ۔ حتیٰ کہ یُس شُر 200 ڈوٗنۍ جمع کرِ، یہِ چھا پانسٕے یوت کھٮ۪وان؟ أمِس 10 نِوان بیٚنہِ، 10 نِوان موج، 10 نِوان بیٛاکھ، تِم تہِ حرامٕے۔ یتھ گرس منٛز صبح پٮ۪ٹھ شام تام حرامٕے یوت یی کھٮ۪نہٕ، اتھ کپٲرۍ وسہِ برکت؟ بوز، فرماوان یار ووت اورٕ واپس۔ دوٚپُن، تاجدارِ کائنات علیہ السلام، بہٕ چھُس تِم کھٔزٕر، مگر بہٕ بوزو جواب اتھ پٮ۪ٹھ بڑِ۔ بہٕ چھُس یِمے کھٔزٕر تُلان ہلمس منٛز تہٕ تراوان چھُس أمِس ہمسایس واپس۔ اوے چھُس فجرس کران بڑِ وَن۔ أمِس چھُنا عذر قابلِ قبول؟ تُہُنٛد تہٕ میون ما چھُ؟ أمۍ سُنٛد عذر چھُ قابلِ قبول۔ بوٗزِو وۄنۍ، حضور علیہ الصلوۃ والسلامو فرمو، میانیو عزیزو، میانیو بزرگو، دوٚپنس، تٔمِس ؤنۍزِ ہمسایس سُہ کھٔزٕر کُل دِن، سُہ ہیٚزِہن مٔلۍ۔ یہِ ووٚتھُس واپس، دوٚپُن، سُہ حض یہوٗدۍ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ اگر تۄہہِ یہوٗدۍ آسِوٕ ہمساے، تھٲیِو سا کینٛہہ؟ نہ۔ تُہۍ کیٛاہ ؤنِو؟ ہتا اصلہ گوٚو حض گژھنس۔ مگر وٕچھِو انسٲنیت کیٛاہ ہیٚچھناوان رسول اللہ۔ أمۍ سٕنٛدۍ یار دَپان، سُہ حض یہوٗدۍ، سُہ نہ حض دی نہٕ واپس۔ تاجدارِ کائنات ووت علیہ السلام، دوٚپنس، وَلہٕ بہٕ یِمَے بڑِ پہن محبتن ؤنِو، بہٕ منٛگس چانہِ بدلہٕ، خبر مےٚ ما دی۔ حضور فرماوان، صُبحس گٔے، ییٚلہِ مےٚ أمِس ووٚن، أمِس یہوٗدِس، ہیو، ییٚمِس چھُ فجرس گژھان اورٕ یورٕ جلدی، تَلہ یہِ کھٔزٕر کُل دِن ییٚمِس، یا دی پونٛسہٕ یا کری ہُہ۔ سُہ ووت واپس، دوٚپُن، نہ حض، مےٚ چھُ عیال أتھۍ پٮ۪ٹھ پکان، یُکنُے چھِوا سٲری؟ تاجدارِ کائنات ووت، دوٚپنس، دی ہن نا؟ نہ حض، نہ حض، بہٕ نہ حض دِمے کینٛہہ۔ فرماوُن، یہِ آو صُبحس نٮ۪مازِ، مگر جواب بوزوٕ بڑِ، یہِ آم فجر مۄکلٲوِتھ، یہِ بیوٗٹھ ذِکر و اذکار کرنہِ تہِ، یوٚتام آفتاب کھوٚت، توٚتام مسجد منٛزٕے سٲری درٛایہِ۔ آغن دوٚپنس، ژٕ کونہ نیران؟ دوٚپُن، آغا، نیرٕ کیٛازِ؟ ییٚمہِ خٲطرٕ بہٕ نیران اوسُس، اَمی خٲطرٕ اوسُس اَمہِ حالہٕ جلدی کران۔ از ییٚلہِ بہٕ صُبحس نِندرِ ووٚتھُس، مےٚ وُچھ تٔمۍ سُنٛد کُل کھوٚتمُت میٲنسٕے آنگنس منٛز۔ سبحان اللہ۔ اللہ اکبر۔ یا رسول اللہ۔ زندہ باد۔ بہٕ کرٕ گُزٲرِش، تُہۍ چھِوا یُکنُے سٲری؟ بس یہِ کتھ کرٕ بہٕ دپان، اسہِ چھِ نکاح مجلس ییٚتٮ۪ن، کتہِ چھِ؟ ناگمہِ کتہِ تام نزدیٖکٕے، ہاں؟ اچھا، دپان ژٕے گژھ۔ یہِ چھِ اصلی یِمنٕے، سوزن مے۔ تہٕ بہٕ گژھٕ نکاح پرنہِ، مگر بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے۔ یِم کٔژ ٲسۍ یِمن رۄب حفاظت کرِ؟ ترٛےٚ۔ گۄڈٕنیُک کُس چھُ؟ یُس گرِکٮ۪ن بٲژن کرِ۔ دوٚیِم گوٚو فی سبیل اللہ نیرن وول۔ ترٛیٚیِم گوٚو یُس صُبحٲے وۄتھِ، شامس نیرِ، پتہٕ کوٚت اژِ؟ ہے بڑِ ون سا، نہ نہ محبتن ون سا، تیٚلہِ تھاوٕ بہٕ اُمید انشاءاللہ۔ صدر صٲبس، تمام صٲبن ونہٕ بہٕ، یِمن ماجن بیٚنٮ۪ن کرٕ بہٕ گُزٲرِش، نٮ۪مازِ بغٲر چلہِ نہٕ، نہ تۄہہِ تہٕ نہ مےٚ۔ یہِ نہٕ ؤنِو، مےٚ چھُ زُکام، بہٕ پرٕے نہٕ، مےٚ چھُ کھۄرس لوٚگمُت، بہٕ پرٕے نہٕ، مےٚ چھُ کمرس دود، بہٕ پرٕے نہٕ، بہٕ ٲسٕس دۄہس مکاے ڈوٗر ژوٗران، بہٕ پرٕے نہٕ، بہٕ ٲسٕس دۄہس کٲم کرنہِ، بہٕ پرٕے نہٕ۔ ہر کٲنٛسہِ چھِ نٮ۪ماز پرٕنۍ۔ آغن فرمو صلی اللہ علیہ وسلم، رب سُنٛد قرآن ونان، دپان جہنمس منٛز آسن ساروی کھۄتہٕ تلہٕ کنۍ بےٚ۔ استغفر اللہ۔ ساروی کھۄتہٕ تلہٕ کنۍ۔ گۄڈٕنیُک فرمووُکھ منافق، منافقس سۭتی آسہِ کُس؟ بڑِ ؤنِو، محبتن ؤنِو۔ بے نماز۔ اتھ منٛز چھِ شےٚ نفر۔ کٔژ نفر؟ شےٚ۔ یِم جہنمس ژٔکِس تل آسن، یِم نیرن نہٕ نٮ۪برٕے۔ کُس کُس حض؟ دوٚپُن، اکھ گوٚو بے نماز، دوٚیِم گوٚو زِنا کرن وول، ترٛیٚیِم گوٚو شراب چٮ۪وان وول، تٔتھۍ سۭتۍ چرس چٮ۪وان وول، ژوٗرِم پوٗنٛژِم گوٚو مٲلِس ماجِس ہنٛگ تہٕ منٛگے ستاوان وول، امہِ پتہٕ گوٚو شیٚیِم سُہ منافق، ییٚمۍ منافقت امہِ حالہٕ پھٲلٲومٕژ آسہِ، أمِس تہِ ترٛایہِ نارِ جہنم کِس ژٔکِس تل پروردگار۔ نماز پروا؟ نہ، بڑِ پایہِ ونہٕ بہٕ۔ بہٕ بوزا یِمن ماجن بیٚنٮ۪ن ہُنٛد تہِ، بہٕ کرٕ گُزٲرِش، بہٕ کرٕ گُزٲرِش، یہِ نہٕ تُہۍ یورٕ گٔژھِتھ تِمن ہٕنٛدِ اتھٕ کھیٚیِو، ییٚمۍ نہٕ زانٛہہ نٮ۪مازٕے پٔرمٕژ آسہِ۔ چون کھۄفتن تہِ گوٚو توٗرۍ، چون فجر تہِ گوٚو توٗرۍ۔ امام اعظمس نِش آ، یِم تھاون ماجہِ بیٚنہِ یہِ کتھ یاد۔ یِم چھِ زیادٕ پہن امہِ حالہٕ رٮ۪تس منٛز پران، ژورن دۄہن تھاوان رۄبس مِنت پتہٕ، مےٚ کوٚرُے ہُہ تہٕ مےٚ کوٚرُے یہِ۔ الا ماشاء اللہ، بہٕ چھُس نہٕ سارنٕے ہٕنٛز کتھ کران کینٛہہ۔ البتہ یِم یِمن رٮ۪تن ہٕنٛدۍ ایام، تِمو بغٲر، تِمو ژورو، ترٛیٚیو، ژورو، پانٛژو، شیٚیو، ستیو دۄہو۔ دۄہو، 10 دۄہ چھِ تتھ میکزِمم، تِمو 10 دۄہو بغٲر یِم دۄہ أمۍ سٕنٛدۍ بچن چھِ، تِمن چھِ أمِس پانٛژھ وقت نماز ضروٗری ادا۔ 20 دۄگنہِ اگر 20 دۄہن، اگر 25 دۄہن، 26 دۄہن، تِم چھِ أمِس نماز پرنہِ۔ امام اعظم علیہ رحمس نِش، تل سا پتھر بیٚہہ، او یارا۔ بیٚہہ پتھر، بوز۔ یا پیٚیہِ پانے ییٚلہِ پتہٕ پیٚیہِ۔ امام اعظمس نِش آیہِ خاتوٗن اکھ، بس ٲخٕر کتھ کرٕ بہٕ حضرت، بہٕ نیرٕ۔ أمِس ووٚنُن، دوٚپنس، مےٚ اوس کھیوٚمُت قسم۔ کیٛاہ اوسُم کھیوٚمُت؟ قسم۔ قسم اوسُم کھیوٚمُت، اگر مےٚ خۄدا نیٚچوٗ دی، کوٗر دی، شُر دی، بہٕ کھٮ۪مہٕ تٔمۍ سٕنٛز نجاست۔ بے شک۔ اگر موج وتھراے اتھٕ سۭتۍ، وتھراے جسمہٕ سۭتۍ، وتھراے پلوو سۭتۍ، پننٮ۪ن پلون تہِ لارٮ۪س، چوب دی سا؟ بڑِ ؤنِو۔ مگر کانٛہہ موج بیٚنہِ چھوا تۄہہِ وٕچھمٕژ تِژھ یۄس کھیٚیہِ نیٚچی سٕنٛز نجاست، بوٚڑ پِشاب کھیٚیا کانٛہہ؟ کٕہٕنۍ نہٕ۔ لاسٹٕچ کتھ بوٗزِو، تاجدارِ کائنات علیہ السلامن ہُنٛد امام اعظم فرماوان، اے خاتوٗن، وۄنۍ کیٛاہ دٔلیٖل؟ اورٕ ووٚژھ واپس امام اعظم علیہ رحمہس، دوٚپنس، نہ حض، مےٚ چھُ یِہوٚے مسلہٕ، مےٚ کر تتھ امہِ حالہٕ واش، واش کرنہٕ خٲطرٕ بہٕ نہ حض ہٮ۪کہٕ نہٕ وۄنۍ نجاست کھٮ۪تھ، مےٚ حض دیُت خۄداین شُر۔ دوٚپنس، گژھ تٔمِس خاتوٗنہِ اتھو منٛڈناو اوٹ، ییٚمِس خاتوٗنہِ نماز آسہِ پھُٹمٕژ، تٔمۍ سٕنٛدِ اتھٕ گوٚو تیُتھُے کھیوٚن زن کھیٚیَتھ پننِس بچہٕ سٕنٛز نجاست۔ یِم تہِ تھاوٮ۪ن یاد از بعد، یِم تہِ کرن امہِ حالہٕ نماز قٲیِم۔ اللہ تعالیٰ تھٲینو سلامت سارنٕے۔ آمین۔ کٔرِو اتھٕ نٮ۪بر، دپُس، یا نبی چارٕ کر از لاچار۔ دستگیری کٔرِو گۄناہ۔ اللہ صلی اللہ علیک یا رسول اللہ، سلام علیک یا حبیب اللہ۔ عرض، بلال صٲب یی، تُہۍ تھٲیزیو تشریف یِتھے کُمار صٲب یِن، مگر اَسہِ چھُ مسجدِ تعمیٖر، مےٚ دوٚپ یِمو، ژےٚ چھُنہٕ جمع کرُن کینٛہہ، جمع دِمو أسۍ تٔمسٕے کرنہٕ۔ مےٚ ووٚن سیوٚدُے یُتُے، تعمیٖر تہِ کرو تہٕ نماز تہِ اَکہِ لٹہِ ؤنِو بڑِ پہن۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ نعرۂ تکبیر۔ اللہ اکبر۔